السلام علیکم۔ از بناوو أسۍ تۄہہِ باپتھ تہٕ پننہِ باپتھ اکھ خاص أدرکھ چاے، یتھ منٛز کرو أسۍ کھنڈٕ بدلہٕ کھٔزرٕ پیسٹ استعمال، بیٚیہِ تہِ کروس کینٛہہ خاص مسالہٕ استعمال، ییٚمہِ سۭتۍ یہِ وایوٕنۍ تہِ گژھِ تہٕ بیٚیہِ آسہِ یتھ مزٕ تہِ۔ تہٕ پٔکِو کرو جلدی جلدی شروع۔ مےٚ نِیہِ أدرکھ پیوٗنت تہٕ بیٚیہِ رۄہنہٕ پھوٚل اکھ، تہٕ یِمن تھٲو مےٚ زیچھرٕ سان زٲجہِ زٲجہِ پٔترِ کٔرِتھ۔ پٔتلس منٛز پھِرِ مےٚ تٔتۍ آبہٕ گِلاسہٕ زٕ، اتھ منٛز ترٛاوٕ بہٕ یہِ أدرکھ تہٕ رُہن، بیٚیہِ ترٛاوہوس یہِ دالچیٖن پیوٗنت تہٕ بیٚیہِ ترٛاوہوس یہِ بٲدیان ثوبتُے۔ بیٚیہِ چھِ اتھ سۭتۍ ترٛوومُت مےٚ اوٚڑ چمچہٕ میتھِ بیول۔ مےٚ زول گیس، گیسس پٮ۪ٹھ تھوٚو مےٚ یہِ پٔتلہٕ تہٕ یتھ منٛز ترٛاوو أسۍ چایہِ چمچہٕ اکھ، سُہ چھِ لِپٹن چاے چھِ چٮ۪وٲنی۔ تہٕ بیٚیہِ چھِ مےٚ یتھ بوتلہِ منٛز تھٲمٕتۍ یِم ہوٚکھۍ بۄمبہٕ ژوٗنٛٹھۍ، یِم منٛز ترٛٲے مےٚ اتھ زٕ پٔترِ تہٕ یہِ گرٛٮ۪کناوہون أسۍ صحیح پٲٹھۍ۔ یُتھُے وۄنۍ آب شرٛوپہِ تہٕ یہِ مسالہٕ رلہِ سورُے آبس سۭتۍ، تیُتھُے ترٛاوو أسۍ یتھ یہِ دۄدٕ پیالہٕ اکھ۔ دۄد ترٛاوو أسۍ لاسٹسٕے، نتہٕ چھُ دۄدُک اثر مۄکلان۔ تہٕ یتھ گرٛٮ۪کھ أنِتھ چھُ مےٚ نیوٗمُت یہِ پیالہٕ، تہٕ أتھۍ پیالس منٛز پھِرو أسۍ یہِ أدرکھ چاے۔ چھانہِ منٛز پھیٲنِتھ کڑو أسۍ یہِ مسالہٕ نٮ۪بر تہٕ یتھ سۭتۍ ترٛاوو أسۍ یہِ کھٔزرٕ پیسٹ۔ یہِ چھُ مےٚ کھٔزرس تھوٚمُت پیسٹ بنٲیِتھ تہٕ کھنڈٕ بدلہٕ کرو أسۍ یِہوے استعمال۔ امہِ سۭتۍ چھُ واریاہ طاقتی گژھان۔ تہٕ بیٚیہِ چھُ مےٚ کھٔزرن موٚتھمُت یہِ پینٹ بٹر۔ کھٔزٕر تہِ چھُ طاقتی، پینٹ بٹر تہِ چھُ طاقتی، تہٕ أتھۍ سۭتۍ تہِ چھِ مےٚ تھٲومٕژ یہِ پٔٹی تہِ۔ پٔٹی چھِ آسان گۄڈَس بنٲیِتھ، واریاہ مَزٕ، تہٕ بیٚیہِ چھِ طاقتی تہِ آسان، تہٕ یِم چھِ سٲری طاقتی چیٖز۔ تہٕ أسۍ کَرو بسم اللہ تہٕ چَمو أسۍ یہِ أدرکھ چاے یِمَن کھٔزرَن تہٕ پٔٹی سۭتۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ چاے پَسنٛد آمٕژ۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔ آز کرو أسۍ اکھ پاوڈر تیار، یُس أسۍ بچن بڑٮ۪ن سارنٕے ہٮ۪کو دِتھ۔ یتھ چھُ اسہِ ناو تھوٚومُت پروٹین پاوڈر، تہٕ یہِ ہٮ۪کو أسۍ ہارلِکس بدلہٕ تہِ بچن دِتھ۔ پٔکِو کرو شروع۔ مےٚ نیوٗ یہِ بانہٕ تہٕ یتھ منٛز ترٛاوو أسۍ یہِ پھوٗل مکھانا۔ یہِ پھوٗل مکھانا بنیو تۄہہِ کُنہِ تہِ ڈپارٹمنٹل سٹورن منٛز، یا تُہۍ ہیٚکِو یہِ آن لاین تہِ منٛگنٲیِتھ۔ مےٚ تہِ اننوو یہِ اکھ لِفاف، یہِ چھُ 100 گرام یہِ پھوٗل مکھانا۔ تہٕ ییٚمہِ منٛز کٔڑۍ مےٚ اَلہٕ پَلہٕ 40 گرام۔ یہِ چھُ آسان تھوڑا درٛوگُے پَہَم یہِ پھوٗل مکھانا، مگر صحتہٕ باپتھ چھُ یہِ واریاہ مُفیٖد۔ یَتھ مکھانَس کیٛاہ چھِ أسۍ کٲشِر پٲٹھۍ وَنان، سُہ ہیٚکِو تُہۍ کمنٹ سیکشنَس منٛز لیکھِتھ۔ مےٚ زول گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ تٲو، تایہِ منٛز ترٛٲے مےٚ یِم مکھانا، تِکیٛازِ یِم چھِ آسان واریاہ نرم تہٕ یِم تَوہوکھ أسۍ گۄڈٕنٮ۪تھ تہٕ یِم بَناوہوکھ أسۍ ترٛوٚش ترٛوٚش۔ أسۍ تھاوہوکھ یِم یَتھ تایہِ منٛز 2-3 مِنٹَن، یوٗت کال یِم تیوٗتاہ ترٛوٚش گژھن کہِ یِم پھٕٹن اَتھٕ سۭتۍ پانَے۔ وٕچھِو حظ۔ یِم چھِ یِمے لایہِ ہِش آسان، تہٕ اَتھ چھِ انگریزی پٲٹھۍ فوکس نٹ تہِ وَنان۔ تہٕ تٔوِتھ ترٛٲے مےٚ یِم یَتھ مِکسی جارَس منٛز، تہٕ مِکسر گرٛاینڈر استعمال کٔرِتھ بَناوو أسۍ وۄنۍ یَتھ پاوڈر۔ تہٕ یِہوٚے پاوڈر کَرو أسۍ استعمال، تہٕ یہِ تھاوو أسۍ یَتھ بوتلہِ منٛز۔ مےٚ چھِ نِمٕژ یہِ بوتل، اَتھ چھُ مےٚ لیوٚکھمُت تہِ مکھانا ہیلدی پاوڈر باے طارق خان۔ یُس یہِ مکھانا پاوڈر بنوو اَسہِ، اَتھ منٛز چھِ واریاہ پروٹیٖن آسان، کاربوہایڈریٹ، کیلشیم، فاسفورس، پوٹیشیم، واریاہ نیوٗٹرٛینٹ چھِ اَتھ منٛز۔ تہٕ اگر أسۍ بَچَن دِمو یہِ دۄدَس سۭتۍ، تہٕ واریاہ فٲیدٕ میلہِ تِمَن۔ تہٕ مےٚ تُل یہِ اَکھ چَمچہٕ، یہِ ترٛوو مےٚ تٔتِس دۄدَس منٛز، تہٕ لاگو أسۍ وۄنۍ یہِ رَلاوُن تہٕ دِمو أسۍ یہِ بَچَن۔ اگرے بٔڑۍ چھِ گژھان جِم، تہٕ جِمَس منٛز چھِ تِمَن پروٹیٖن آسان ضوٚرَتھ، تِم تہِ چَن یہِ، أسۍ تہِ چَمو تہٕ اَسہِ تہِ واتہِ واریاہ فٲیدٕ۔